السلام علیکم ورحمۃ اللہ وبرکاتہ ڈیئر اسٹوڈنٹ از ویلکم ٹو پیسہ جمع ایجوکیشن زون ماور اینڈ تۄہہِ چھِ پتہ یُس زن سون ٹاپِک چھُ دَ جنٛک سیلر یُس زن أسۍ پران چھُ تہٕ آز کرو أسۍ کٲم آز پرو أسۍ امہِ پننہِ ٹاپِکُک پارٹ نمبر ٹوٗ یعنی یُس زن اسہِ راتھ کوسچن کوٚر یتھ منٛز اسہِ وٕچھ اگر زن اکھ نفر دۄہس زینان 30 رۄپیہِ دہن دۄہن کوٗتاہ زینہِ رٮ۪تس کوٗتاہ زینہِ یہِ تہٕ آز چھِ اسہِ کرٕنۍ کٲم آز چھِ اسہِ پرُن کوسچن نمبر فور کوسچن نمبر فور کیاہ چھِ ونان فاینڈ اوُٹ وٹ اِز اےٚ لون دپان تُہۍ ؤنِو سُہ لون کیاہ گوٚو لون چھُو تۄہہِ پَتہ ییٚلہِ تہِ زَن أسۍ کٲنٛسہِ نِش پونٛسہٕ اَنو وۄزُم چاہے أسۍ بٮ۪نٛک منٛز اَنو پونٛسہٕ وۄزُم یا کٲنٛسہِ ہٮ۪مو وۄزُم تہٕ تَتھ چھِ أسۍ وَنان لون پَتہٕ کیٛاہ وَنان اَتھ منٛز وَنان اے پاٹ دَپان تُہۍ ؤنِو سُے اے پاٹ چھُ وَنان ہیو یوٗ اٮ۪وَر ہٲڈ سَم وَن ٹیکِنٛگ اےٚ لون فار وَٹ دَپان کیٛاہ تۄہہِ چھُوا وٕچھمُت کانٛہہ تہِ نَفر لون نِوان لون تُلان تہٕ کَمہِ خٲطرٕ چھُ تُلان لون کَمہِ خٲطرٕ چھِ کَڑان ہاو مَچ لون واز ٹیکَن لون کوٗتاہ پوٚرُن ہاو مَچ مٔنی واز پیڈ بیک کوٗتاہ پوٚرُن واپَس یعنی کہِ مِثال اگر أسۍ وٕچھو بٮ۪نٛکہٕ نِش أسۍ لون تُلان مکان خٲطرٕ چھِ أسۍ لون تُلان گَرٕ خٲطرٕ چھِ أسۍ لون تُلان یا باقٕے چیٖزو خٲطرٕ چھِ أسۍ لون تُلان تہٕ پَتہٕ یُس زَن اٮ۪ماوُنٛٹ چھُ آسان کُس کۭژاہ اٮ۪ماوُنٛٹ کَرِ سُہ چھُ آسان ڈِفرَنٛٹ مِثال اگر زَن أسۍ کَرو کٲم سَپوز أسۍ نِمو کانٛہہ نَفر چھُ أمۍ کوٚڑ لون لون کوٚڑ أمۍ کوٚڑ پنٛنِس کٲنٛسہِ سۭتۍ اٮ۪جوکیشنہٕ خٲطرٕ لون یعنی یہِ کوٗتاہ چھِ لون کَڑان وَنٕز ٹٮ۪نٕز ہَنڈرَڈٕز تھاوزَنٛڈٕز ٹٮ۪ن تھاوزَنٛڈٕز لیکٕس أمۍ کوٚر اَکھ لَچھ رۄپیہِ لون کوٗتاہ کوٚڑُن اَکھ لَچھ رۄپیہِ تہٕ پَتہٕ کیٛاہ چھِ کَران کٲم یِژ پٲرۍ یہِ واپَس چھِ بَران واپَس چھِ بَران یہِ ڈۄڈ لَچھ رۄپیہِ یہِ ڈۄڈ لَچھ کیٛازِ چھِ یہِ بَران یعنی اَتھ چھِ کھَسان أمِس اِنٹرٛسٹ تہِ یعنی اَکھ چھِ یہِ لَچھ رۄپیہِ یِم نِوان پَنُن واپَس بیٚیہِ چھِ یِوان پَنٛژاہ ساس پٮ۪ٹھ یَتھ زَن أسۍ اِنٹرٛسٹ وَنان چھُ تہٕ تَتھ چھِ أسۍ یَتھ کوٚر أمۍ اِنٹرٛسٹ یعنی ڈۄڈ لَچھ چھِ بَران یہِ واپَس یعنی اِنٹرٛسٹ ہٮ۪تھ یِتھَے کٔنۍ چھِ پَتہٕ کوسچن نمبر فایِو یُس زَن کوسچن نمبر فایِو چھُ کوسچن نمبر فایِو کیٛاہ چھِ وَنان ہوٗ ہیز پے بیک مور اینڈ تُہٕنٛز کِتابہِ پٮ۪ٹھ چھُ اگر تُہۍ کِتاب وٕچھِو کِتابہِ پٮ۪ٹھ چھِ دِتھ کِتابہِ پٮ۪ٹھ چھِ دِتھ زٕ نَفر أکِس ناو ہیری تہٕ بیٛاکھ چھُ بابوٗ یعنی تِمن ہیری تہٕ بابوٗ یِم چھِ اَنان دۄشوَے چھِ اَنان لون تُلِتھ اَکھ چھُ اَنان شٮ۪ن رٮ۪تَن خٲطرٕ تہٕ یہِ چھُ أمِس پٮ۪وان کَرٕنۍ کٲم أمِس چھُ پٮ۪وان بَرُن اینڈ یُس زَن ہیریا چھُ ہیریا چھُ کَران کٲم أمِس چھِ اَنان شٮ۪ن رٮ۪تَن خٲطرٕ لون تہٕ أمِس کوٗتاہ چھُ پٮ۪وان بَرُن اَکوَنٛزاہ رۄپیہِ کوٗتاہ چھُ پٮ۪وان بَرُن اَکوَنٛزاہ رۄپیہِ تہٕ پَتہٕ کوٚر وٕچھو أسۍ شٮ۪ن رٮ۪تَن کوٗتاہ پیٚیہِ أمِس بَرُن رٮ۪تَس چھِ أمِس پٮ۪وان اٮ۪کٕسٹرٛا بَرُن اَکوَنٛزاہ رۄپیہِ شٮ۪ن رٮ۪تَس کوٗتاہ چھِ أمِس پٮ۪وان بَرُن أسۍ چھِ کَران کٲم 51 × 6 یعنی اَکوَنٛزاہ چھِ أسۍ دِوان 6 × 7 = 6 6 × 6 = 30 یعنی 360 رۄپیہِ یُس زَن بابوٗ چھُ بابوٗ کوٗتاہ چھُ بَران 360 کوٗتاہ 6 رٮ۪تھ پَتہٕ تہٕ یُس زَن ہری چھُ ہریا کوٗتاہ چھُ بَران یہِ چھُ بَران 306 رۄپیہِ کُس ہریا چھُ بَران 306 تہٕ یُس زَن بابوٗ چھُ بابوٗ چھُ پٮ۪وان بَرٕنۍ 360 رۄپیہِ تیٚلہِ کُس چھُ پٮ۪وان بَرُن زیادٕ یعنی بابوٗ چھُ پٮ۪وان زیادٕ پونٛسہٕ بَرٕنۍ یعنی أمِس چھُ پٮ۪وان کوٗتاہ بَرُن أمۍ سٕنٛدِ نِش 54 رۄپیہِ چھِ أمۍ سٕنٛدِ نِش علاوٕ پٮ۪وان أمِس بَرٕنۍ یِتھَے کٔنۍ چھُ پیج نمبر 62 یُس زَن تُہٕنٛز بُک چھِ تَتھ منٛز پیج نمبر 62 پیج نمبر 62 کیٛاہ چھُ اَتھ پٮ۪ٹھ اگر أسۍ وٕچھو آی ہیو 9 رِکشاز آف ماے اون دَپان مےٚ ہَسا چھِ پَنٕنۍ 9 رِکشا کٔژ رِکشا چھَس آی گِو دَ رِکشاز آن رٮ۪نٛٹ دَپان بہٕ ہَسا چھُس دِوان کِرایَس پٮ۪ٹھ ایٖچ فار 20 rupees ایٹ ڈے پرٛٮ۪تھ کٲنٛسہِ چھُس بہٕ کَران کٲم پرٛٮ۪تھ کُنہِ رِکشا چھُس بہٕ لاگان دۄہَس 10 رۄپیہِ کِراے آن سَنڈیز آی ڈو ناٹ ٹیک اینی مٔنی فار دِم دَپان مگر آتھوارِ دۄہ چھُس نہٕ بہٕ تِمَن پونٛسہٕ رَٹان کینٛہہ یعنی یُس زَن آتھوارِ دۄہ نِتھ آسہِ نہٕ پونٛسہٕ رَٹان بہٕ کینٛہہ آتھوارِ دۄہ چھُس نہٕ بہٕ کِراے سۭتۍ دِوان کینٛہہ تہٕ پَتہٕ کیٛاہ وَنان پَتہٕ دَپان تُہۍ ؤنِو سۭتۍ یُس زَن یہِ وَنان چھُ کِرَن کِرَن چھُ وَنان مےٚ ہَسا چھِ 9 رِکشا کٔژ رِکشا چھِ 9 رِکشا ہَسا چھِ مےٚ دَپان تُہۍ ؤنِو سۭتۍ یہِ کوٗتاہ چھِ أکِس میٛانہِ دۄہَس کوٗتاہ چھِ دِنان یہِ 9 رِکشاہَن گۄڈنٮ۪تھٕے کَرو أسۍ کٲم اگر أسۍ وٕچھو یعنی أکِس رِکشاہَس کوٗتاہ چھِ دِنان یہِ دۄہَس رۄپیَس 20 اگر أسۍ دۄن رِکشاہَن وٕچھان دۄن رِکشاہَن کوٗتاہ چھِ دِنان یہِ دۄہَس دۄن رِکشاہَن کیٛاہ چھِ أسۍ کَران اَنہِ رۄپیَس 20 × 2 یعنی کہِ کٲشِر پٲٹھۍ 10 رۄپیہِ چھِ أکِس رِکشاہَس دِنان یہِ دِوان چھِ کِرایَس پٮ۪ٹھ زٕ رِکشہٕ تَتہِ کیٛاہ سا گوٚژھ 2004 کٔنۍ زینان چھِ یہِ 30 رۄپیہِ یِتھَے کٔنۍ اگر أسۍ وٕچھو 9 رِکشاہَن کوٗتاہ زینہِ اَسہِ کیٛاہ چھِ کَرٕنۍ کٲم یعنی أکِس رِکشاہَس نِوان 10 رۄپیہِ کِراے 9 رِکشاہَن کوٗتاہ نِیہِ أسۍ چھِ کَران 20 × 9 یعنی 20 چھِ کَران مَلٹِپٕلاے 9 سۭتۍ پَتہٕ یِژ پھِر أسۍ اَتھ مَلٹِپٕلاے کَران یہِ کوٗتاہ زینہِ بَنان 9 × 0 = 0 9 × 2 = 18 یعنی 180 رۄپیٖز کوٗتاہ زینان یہِ 180 رۄپیٖز زینان چھِ یہِ دۄن رِکشاہَن یِتھَے کٔنۍ چھِ پَتہٕ کوسچن نمبر سیٚوَن کیٛاہ چھِ وَنان فار 10 رِکشاز شی وِل گیٹ رُپیٖز 20 × 10 دَپان 10 رِکشاہَن ہَسا واتہِ تٔمِس کوٗتاہ
20 ضربه 10 یعنی کی بیکوز رکشه چې ما کرایې پر 10 اګیز رکشه کوته چې کرایې 2 روپی سو کوته سما 10 روپی ګو ٹھیک اچھا ام پتی ونه سو فار 9 رکشه شی ویل ګټ روپیز 10 ډیب ماینس ډیش ډیش ته د متلون سو 9 رکشه کوته تری مس یعنی کی 10 رکشه کوته چې ستاره 10 روپی اګیز رکشه کوته شو 2 روپی یعنی کوته چې دوه کرایې پر 9 رکشه اس کې کرو تل کوم یم زه 2 روپی دیمه رکشه شه تم شروس بوله سو کو 200 ماینس 20 is equal to 200 minus 20 karo issue rada hai 0 solo 0 ta tru 0 va ani push kar kam ye 2 swal nim 0 ma 0 ma ne 2 ki ye mas karo is kam ye 1 ma 2 ma ne mon ak var bane 10 10 mas karo is the neighbor right root 8 the user is 2 was 2 mas karo is ak neighbor right root 1 and 180 and number rickshaw chim ma agat shi rapi to ethe kan chu bya question question number 8 page number 63 is pet question number 8 question kya chhona in a week how much does Kiran earn from one rickshaw the what you can say ekis rickshaw kota shi jana Kiran haftas yani agar us ucho ekis dohas kota shi jana ye ekis dohas shi jana ye 2 rupi the us is haftas kota je and tat karo is kam 20 into 7 yani us karo is kam 2 rupi jana dohas is dewa haftas pet haftas ma kal ta shasa 7 do yat yat karo is panoi multiply 7 0 za 0 7 2 14 یعنی اکه ته 40 روپیه جنا یته هفتس اکس رکشه اته کن چو کوشن نمبر 8 کوشن نمبر 9 کوشن نمبر 9 کیا ونه دوی کو ریسو منٹلی منٹلی مطلب کو پشته پانه کرو پنه دما س یعنی یته سونه چو ملٹیپلیکیشن یعنی یته ملٹیپلیکیشن کرو ملٹیپلیکیشن درته دنه اسپیکټ نو ایکس لیس مل چو کورم ٹائپ کو مل چو کورم اوسه کارن کیا چو اج گنه ته کن کو 2 انٹو 6 یعنی اج چو 6 از 2 جن پامه zero at ya kalu iskom at paro stable of 6 at paro stable of 2 and agar isono 2 1 za 2 2 2 za 4 2 3 za 6 2 4 za 8 2 5 za 10 2 6 za 12 til goes 2 6 2 za 12 theek eta kan goes agar same dish mona 26 za kais karo gadin to 6 0 za 0 gadin to 6 0 za apane 6 0 za 0 pat karo 6 2 za kota aaj 12 be goes on 20 acha wish ba ban kai بن کن چھ بیاکھ ونہ 260 زار ان یتی کرو اس کم 2 سے دمو اس گنتی زار 0 2 0 زار 0 اچھا پتہ رو دے ایت رو 260 زار 12 بی ا 120 تو ایتھے کن چھ بیاکھ چھ اس یت چھ دون اس 3 سے دمو 42 زار 42 سے دمو 3 زار اس کرو کم دمو 3 سے 42 زار گنت کھ دمو زار بس 2 اس 3 2 زار 6 اس ہم پتہ کرو 3 4 زار 12 یہ کو سمے 120 seconds. Mukhya karan chhe iska mushi men ba. Force ch 8 is 8 is zarb. Is karo kam gani to force 0 zarb 4 0 zarb 0. Pat karo kam 4 8 zarb 32. At kaso go samashi 320. Ta pat ro jat ma tre part in tre part kar te pa yani force ch 81 zarb 9 se jun zarb ka 25. Agar is 9 se mo zarb 25 any image size karo 9 is 25 karo multiply ethe karo isko test karo gane to yak karo 5 se 9 is na karo 9 se 5 is multiply to 9 5 are goes 45 carry like 2 var to is with 2 var like carry push karna 9 se 2 is multiply 9 2 are 18 18 is karo 4 add e cash bana 22 at go 99 25 are go 225 تو پتہ رو دین 31 انٹو 9 تو یہ کرن تھی پانے تو ایم پتہ کرو اس کو ایم پتہ لو انشاءاللہ صبح نیکسٹ ٹاپک